اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. Alhamdulillah ala kulli hal. Bas Allah taala sun lakh lakh shukr karan ki tand wasadat sait jami masjid zair taamir to kyunki wikin sin halat kashida albata ashi yasan ke igas pai takmil wand yat mashin sain ye zurat ke balki tamam yim ahli sarwat che sahib sarwat che lokan tumun che karan tumun che account number te ashi wikin sin tumun so produce kormut وٕنکیٚنَس تِمَن ای میل کہِ ذٔریعہِ باقٕیَن چیٖز کہِ ذٔریعہِ سُہ گوٚژھ اَسہِ جِناب ییٚلہِ تِم معاونت یَتھ کَرٕنۍ تہٕ یہِ چھِ اَسہِ یِتھ پٲٹھۍ یَتھ اَسہِ ترٛےٚ مٔنزِل چھِ اَسہِ یَتھ یہِ چھِ آڈوٗرا ترٛےٚ مٔنزِل چھِ اَسہِ یِتھ پٲٹھۍ تخمیٖنَس منٛز اَسہِ تھوٚمُت ترٛےٚ مٔنزِل تہٕ یَتھ چھِ پونٛسہٕ تہِ کٲفی کٲفی لَگان تہٕ حالات چھِ ملوٗز نظر تھٲیِتھ تہِ تہٕ لِہاظا کٔرِتھ نہ مطلب آز مسجِد چھِ تعمیٖر کَر رہے ہیں اِس حوالے سۭتۍ کہِ ہمیں یہاں کینٛہہ اہم ضروٗرت تھی ایک طرف اس کی جو کنڈیشن تھی وہ پوشیدہ ہو چکی تھی اور پڑھنے کے لائق نماز پڑھنے کے لائق ہم نہیں تھے. دوسری بات یہ ہے کہ یہاں ہمیں جگہ کی جو وسعت ہونی چاہیے تھی وہ نہیں تھی. لوگوں کی نماز ان کی جو تعداد تھی اس لحاظ سے کمی تھی. اس کے لیے ہمیں ناگزیر ہوا اس مسجد کی اثر نو تعمیر کرنے کا. اس سلسلے ہم تمام بھائیوں سے امید کرتے ہیں کہ ہمیں بھرپور اس سلسلے میں اپنا تعاون پیش کریں. اَسہِ کوٚر حظ گُزٲرِش یِتھ پٲٹھۍ میٛٲنۍ یِم بُزرگ اُستادَن تہِ کٔر یہِ ہسا یہِ تۄہہِ أپیٖل. أسۍ چھِ کَران یِہوٚے أپیٖل کہِ اہلہِ سروتَن یِم زَن خۄداے تعالیٰ رٕتۍ کٔرمٕتۍ چھِ تِمَن چھِ گُزٲرِش کَران. یہِ چھِ کٔثیٖر تعداد ییٚتھۍ رۄپَے لَگان حظ. یہِ چھِ کَرورَن منٛز یَتھ رۄپَے لَگان حظ. تِم کَرَن تعاوُن اِنشاء اللہ رحمٰن. أسۍ سَپدو یہِ پایہِ تکمیٖلَس واتناوو یہِ خٲرٕچ کٲم حظ. أسۍ چھِ تَمامَن اہلہِ سروتَن یعنی تمامَن مُسلمانَن چھِ أسۍ کَران أپیٖل کہِ یہِ چھِ کَرورَن منٛز حظ یَتھ تعداد اِنشاء اللہ رحمٰن. تہٕ تِم تہِ کَرَن پَنُن اٮ۪کاوُنٛٹ نمبر چھُ ییٚتہِ اَسہِ حظ تَتھ یہِ ہسا یہِ کَرَن تِم تہِ تعاوُن حظ. یَتھ حظ چھُ اوڈر ناو حظ بَٹہٕ محلہ اوڈر حظ چھُ یَتھ ناو. یہِ چھُ شیرِ پٮ۪ٹھٕ سَتھ کِلوٗ میٖٹر حظ یہِ ہسا یہِ کھسان یور حظ.